السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا اور ویڈیو کو اینڈ تک دیکھنا۔ آز چھِ سٲنۍ ریسِپی سۄژل۔ یہِ چھِ واریاہ ہیلدی تہٕ واریاہ ٹیسٹی بنان۔ یَپٲرۍ نی مےٚ یہِ سۄژل یَتھ چھانہِ منٛز چھٔلِتھ۔ کڑاے منٛز نیوٗ مےٚ تیٖل، یوٚتام نہٕ یہِ گرم گژھِ، توٚتام کرو أسۍ ویٹ۔ گنٛڈٕ چھُ مےٚ تھوٚومُت چاپ کٔرِتھ، یہِ کَرون أسۍ اَتھ منٛز اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرون یہِ سۄژل اَتھ منٛز ایڈ، یہِ کَرون أسۍ ہلکہٕ تھوڑا فرٛاے، یوٚتام اَتھ آب نیرِ۔ بیٚیہِ ترٛاوُس تھوڑا بہت نوٗن۔ یُس اَتھ ایکسٹرا آب آسہِ، سُہ نیرِ اَتھ نٮ۪بر۔ اَتھ ترٛاوو أسۍ لیٚدرِ چمچہٕ اکھ، کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ بیٚیہِ ترٛاووس مرژٕوانٛگُن چمچہٕ اکھ، کَرون یہِ تہِ اَصٕل پٲٹھۍ مِکس۔ بیٚیہِ ترٛاووس بٲدیان ثوبوٗت۔ اَمہِ پَتہٕ کَرون أسۍ یہِ بیٚیہِ فرٛاے اَصٕل پٲٹھۍ۔ بیٚیہِ کوٚرُس ٹھوٗل اَکھ ایڈ۔ یہِ چھُ کَرُن وارٕ اَتھ سۭتۍ مِکس۔ ییٚتٮ۪ن گٔے سٲنۍ أزِچ ریسِپی تیار۔ ماشاء اللہ۔ اگر تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسیو آمٕژ، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پنُن فیٖڈبیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پنُن خیال، دُعاہن منٛز تھٲیزیو یاد۔ خدا حافظ۔